اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class 7، subject Kashmiri, date 22/9/2020۔ Topic کیٛاہ چھُ؟ جموں کشمیر بینک منیجرس لیکھِو درخواست، یتھ منٛز بینک اکاؤنٹ کھولنہٕ خٲطرٕ وننہٕ آسہِ آمُت۔ سمجھ چھُوا یِوان؟ یہِ گوٚو کوسچن وارٕ پٲٹھۍ، کیونکہ تمام بچن چھِ آز پٮ۪وان اکاؤنٹ کھولٕنۍ۔ وٕچھِو، یِتھ پٲٹھۍ چھُ لیکھُن۔ بخدمت جناب منیجر صٲب، جموں کشمیر بینک، شاخ کرالہٕ گُنڈ۔ جناب عٲلی، گُزٲرِش حض چھم، سایل چھُ ژکپُرن گامُک روزن وول۔ سمجھ چھُوا یِوان؟ شاباش۔ سایلس کُنہِ تہِ بینکس منٛز اکاؤنٹ، یعنی اکاؤنٹ چھُنہٕ وُنہِ کھوٗلمُت کینٛہہ۔ پونٛسہٕ ٹونٛگ زیٖنِتھ کتہِ تھاوٕ؟ یعنی مطلب، سمجھ چھُوا یِوان؟ پونٛسہٕ ٹونٛگ زیٖنِتھ کتہِ تھاوٕ؟ ٲخٕر ووتُس أتھۍ نتیٖجس زِ تُہنٛدِس بینکس منٛز کھولہٕ ہا کھاتہٕ، یعنی کھاتہٕ گوٚو اکاؤنٹ۔ سمجھ چھُو سا یِوان گوٚبرو؟ کھولہٕ ہا کھاتہٕ۔ لہذا کھوٗلۍ تو میٲنِس ناوس پٮ۪ٹھ اکھ بینک اکاؤنٹ۔ سمجھ چھُوا یِوان؟ کھوٗلۍ تو میٲنِس ناوس پٮ۪ٹھ اکھ بینک اکاؤنٹ۔ سٲری اصوٗل تہٕ شرط چھِ مےٚ قبوٗل۔ سٲری اصوٗل، یعنی یِم بینکٕکۍ شرط چھِ آسان، سٲری اصوٗل تہٕ شرط چھِ مےٚ قبوٗل۔ نیاز مند فیضان احمد، کلاس 7۔ سمجھ چھُوا یِوان؟ شاباش، پوٗرٕ پٲٹھۍ تھٲیزیو دھیان، بیٚیہِ لیکھزیو اصٕل۔